السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ آز کرٕ بہٕ تۄہہِ سۭتۍ ٹماٹرن ہٕنٛز چاینیٖز ریسپی شیر۔ اَمہِ باپتھ درٛایَس بہٕ گۄڈٕ وارِ منٛز تہٕ اَتہِ اَنہٕ بہٕ تازٕ تازٕ ٹماٹر۔ سۭتی کرٕ بہٕ تۄہہِ سۭتۍ کینٛہہ ہیلتھ ٹِپس تہِ شیر۔ ٹماٹر چھُ اکھ سُہ نعمت یُس لۄکٹِس کیو بٔڑِس پرٛٮ۪تھ کٲنٛسہِ پسنٛد چھُ۔ وۄنۍ گوٚو، کینٛہہ لُکن چھِنہٕ ٹماٹر بنان کھیٚنۍ کینٛہہ یا اِہِنٛدِ خٲطرٕ چھِ یِم ٹماٹر آسان مُضرِ صحت۔ اس لیے پزن تِمن لُکن ٹماٹر کھیٚنۍ ایوایڈ کرٕنۍ، یِمن یا تہِ میادس تکلیف آسہِ، یعنی ایسڈِٹی آسہِ، دم آسہِ گژھان پتہٕ ٹماٹر کھٮ۪نہٕ پتہٕ، یا کینٛہہ لُکن چھِ ٹماٹر کھٮ۪نہٕ سۭتۍ یوٗریٖن گژھان خراب، مگر تِمن چھُنہٕ آسان پتہ کہِ یہِ چھِ ٹماٹرن ہُنٛد اثر، تِکیازِ یُس تہِ غذا أسۍ کھٮ۪وان چھِ، تَمہِ کُے اثر چھِ سٲنِس صحتس پٮ۪ٹھ پٮ۪وان۔ تہٕ اس لیے پزِ تِمن لُکن دیان تھاوُن، یِمن آز کل یوٗریٖن چھِ خراب گژھان، یوٗریٖن اِنفیکشن چھِ گژھان، تِمن پزن ٹماٹر کرٕنۍ ایوایڈ۔ تہٕ وۄنۍ اگر تھوڑا سا کھٮ۪ن شوقہٕ موٗجوٗب، تہٕ تیٚلہِ گژھِ پتہٕ ترٛیش چیٚنۍ واریاہ زیادٕ، یا تہِ گژھِ کٔتجہِ ترٛیش یا بابرِ ترٛیش چیٚنۍ۔ کینٛہہ ویٖورو چھِ مےٚ نُسخہٕ مٔنٛگمٕتۍ، تہٕ وۄنۍ گوٚو تِم نُسخہٕ چھِ مےٚ پٔتمٮ۪ن ویٖڈیوَن منٛز حال حالٕے تہِ کینٛہہ نُسخہٕ ؤنۍمٕتۍ، لیکِن پھر بھی کَرٕ بہٕ تُہٕنٛدِ دِل رَنٛزناونہٕ موٗجوٗب بیٚیہِ کینٛہہ نُسخہٕ یَتھ ویٖڈیوَس منٛز شیر۔ تہٕ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام تہٕ نُسخہٕ تہِ بوٗزِو تہٕ ویٖڈیو کٔرِو پنٛنٮ۪ن باقی سٲتھیَن سۭتۍ تہِ شیر۔ اِنشاء اللہ الرحمن کَرٕ بہٕ واریاہ کوٗشِش زِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس سوالَس گژھٕ بہٕ ہٮ۪کٕنۍ جواب دِتھ۔ کینٛہہ ویٖورو چھُ مےٚ دُعا باپتھ درخواست کوٚرمُت، بہٕ چھَس تِمَن روزان دُعا کَران، اللہ تعالیٰ کٔرِن تِہُنٛد ہر کانٛہہ مُشکِل آسان۔ دُعا کَرنُک معنی گوٚو اَکھ أکِس باپتھ رُت کانٛچھُن۔ تُہۍ تہِ ٲسۍزیو میٛانہِ باپتھ رٕتۍ دُعا کَران۔ اللہ تعالیٰ کٔرِن تُہُنٛد دُعا، میون دُعا، یُس تہِ کانٛہہ نیک دُعا چھِ کَران، تہٕ اللہ تعالیٰ کٔرِن نیک دُعا قبوٗل تہٕ سٲنۍ مُشکِلات کٔرِن حل تہٕ بیٚیہِ تھٲیِن صحت سلامت، زِندَن دِیِن زِندگی تہٕ یِم ییٚمہِ عالمہٕ درٛاے تہٕ تِمَن کٔرِن اللہ تعالیٰ مغفرت۔ آمیٖن یا رب العالمیٖن۔ یوٗرِک ایسڈ، فیٹی لِور تہٕ اوور ویٹ باپتھ چھِ مےٚ بار بار سوال یِوان، یعنی کہِ مےٚ چھِ واریاہ لَٹہِ یِمَن دادٮ۪ن مُتعلِق مُختٔلِف نُسخہٕ ؤنۍمٕتۍ۔ یِمَن ڈِزیٖزَن منٛز کَتھ چیٖزَس پَزِ پرہیز کَرُن، سُہ تہِ چھُ مےٚ تۄہہِ تفصیٖل سان پَتھ کُن ووٚنمُت۔ وۄنۍ گوٚو، نٔے نٔے فالووَر، نٔے نٔے سَبسکرایبَر چھِ یِوان چَنلہِ پٮ۪ٹھ یا پیجَس پٮ۪ٹھ، تہٕ تِم چھِ بیٚیہِ سوال کَران، تہٕ اس لیے چھَس بہٕ مُنٲسِب زانان، چلو، یِہِنٛدِ باپَتھ کَرو نُسخہٕ رِپیٖٹ تہِ۔ وۄنۍ گوٚو، گۄڈٕ کَرو ریسپی مُتعلِق کَتھ۔ تۄہہِ وٕچھِو زِ ٹماٹر أنۍ مےٚ وارِ منٛز، تَمہِ پَتہٕ چھٔلِم چھٔکِم۔ اَمہِ پَتہٕ بَنٲو مےٚ یِمَن ٹماٹرَن یَتھ مِکسی منٛز پیوٗری۔ اَمہِ پَتہٕ چھُ مےٚ نیُن وۄنۍ بیٛاکھ سٹیپ، تَتھ مُتعلِق تہِ کَرٕ بہٕ کَتھ، تہٕ وۄنۍ گوٚو ییٚتٮ۪تھ کَرٕ بہٕ تۄہہِ سۭتۍ نُسخہٕ اَکھ تہِ شیر۔ یِم تہِ یوٗرِک ایسڈٕکۍ پیشَنٹ آسَن، یعنی کہِ یِمَن یوٗرِک ایسڈ آسہِ زیادٕ روزان، تِمَن پَزَن تِم چیٖز ایوایڈ کَرٕنۍ، یِمَن منٛز پروٹیٖن واریاہ مقدارَس منٛز موٗجوٗد آسہِ آسان۔ اَتھ منٛز چھِ ٹھوٗل، ماز، دال تہٕ یِمو علاوٕ چھِ مٔزیٖد تہِ کینٛہہ چیٖزَن منٛز پروٹیٖن آسان، یِم تۄہہِ ایوایڈ پَزَن کَرٕنۍ۔ اَمہِ علاوٕ پَزِ تۄہہِ اَکھ چمچہٕ اجوایِن تہٕ اَکھ چمچہٕ أدرَک کَرٕنۍ آبہٕ گِلاسَس منٛز بویِل، تہٕ سُے آبہٕ گِلاس گژھِ پَتہٕ تُہُنٛد چیوٚن روزانہٕ صُبحٲے۔ یوٗرِک ایسڈ زیادٕ آسنَس سۭتۍ چھِ گاوُٹ تہِ وَنان۔ وۄنۍ چھِ کینٛہہ لُکھ وَنان پَتہٕ، اَسہِ چھُ گاوُٹ، تُہٕنٛدِ باپَتھ تہِ چھُ یِہوٚے نُسخہٕ بہتریٖن۔ یَپٲرۍ کِنۍ وٕچھِو تۄہہِ، تایہِ منٛز ترٛوو مےٚ تیٖل، تہٕ تیٖل یُتھُے کارنہٕ آو، اَتھ منٛز ترٛوو مےٚ رُہَن تہٕ بیٚیہِ ترٛوو مےٚ اَتھ منٛز زِرۍ چمچہٕ۔ وۄنۍ کَرٕ بہٕ اَتھ پٮ۪ٹھ یہِ ٹماٹر پیوٗری ایڈ، تہٕ مگر ٹماٹر پیوٗری ترٛٲو مےٚ یَتھ چھانہِ منٛز۔ یہِ کَڑَن بہٕ چھانہِ، تاکہِ بیول تہٕ دٮ۪ل نیرَن یِمَن ٹماٹرَن ہٕنٛدۍ نٮ۪بَر۔ چوٗنٛکہِ ٹماٹر چھِ آز کل درٛوٚگۍ تہٕ کینٛہہ لُکھ چھِ وَنان، یُس یہِ ٹماٹرَن چھِ ویسٹیج نیران، یہِ کیٛازِ کَرو أسۍ ضایع؟ یہِ ہیٚکہِ نہٕ ہرگِز تہِ ضایع گٔژھِتھ۔ یہِ گژھِ أکِس پلیٹَس پٮ۪ٹھ ترٛاوُن تہٕ پَتہٕ گژھِ تھاوُن تاپَس، تہٕ ہۄکھنٲیِتھ گژھِ اَتھ پَتہٕ پوڈَر بَناوُن۔ سُہ پوڈَر تہِ چھِ پَتہٕ یِوان سِنِس منٛز استعمال کَرنہٕ۔ یَپٲرۍ کِنۍ کوٚر مےٚ یِمَن ٹماٹرَن سۭتۍ گرم مسالہٕ تہٕ بیٚیہِ مرژٕوانٛگُن ایڈ ٹیسٹ مُطٲبِق، چوٗنٛکہِ سٲنۍ مرژٕوانٛگَن چھِنہٕ زیادٕ ٹیٚٹھۍ کینٛہہ، اَمہِ کِنۍ کٔرۍ مےٚ اَتھ زیادَے پَہَن ایڈ۔ تُہۍ کٔرۍزیو پنٛنہِ ٹیسٹ مُطٲبِق مرژٕوانٛگَن ایڈ۔ بیٚیہِ چھُ کانٛہہ مرژٕوانٛگُن زیادٕ ترٛوٚش آسان، تَتھ چھُ ٹیٚچھَر زیادٕ آسان، سُہ چھُ پٮ۪وان کَمٕے پَہنَتھ ایڈ کَرُن۔ تہٕ وۄنۍ یَتھ مرژٕوانٛگنَس ٹیٚچھَر آسہِ کَم، تہٕ سُہ چھُ زیادَے پَہَن گژھان، تۄہہِ چھِ یہِ پَتہ۔ تہٕ تِکیٛازِ تُہۍ چھِو رَنان پاکَن، تہٕ وۄنۍ گوٚو لۄکچہِ لۄکچہِ بٔچی یِم چھِ، تہٕ تِمَن چھِ کُنہِ ساتہٕ مرژٕوانٛگُن زیادٕ پَتہٕ ژھٕنان سِنِس ترٛٲوِتھ۔ تہٕ تِہِنٛدِ مۄکھٕ ووٚن مےٚ وضاحت سان۔ سۭتی کوٚر مےٚ اَتھ اَتٮ۪تھ نوٗن تہِ ایڈ تہٕ اَمہِ پَتہٕ چھِ مےٚ اَتھ کھَلَن کھَلَن جٲری تھاوٕنۍ، ییٖتِس کالَس یہِ مَٹہِ۔ چوٗنٛکہِ آز چھَس بہٕ ٹماٹرَن ہٕنٛز چاینیٖز ریسپی بَناوان، اس لیے چھِ مےٚ اَتھ منٛز وٕنہِ بیٚیہِ تہِ کینٛہہ چیٖز ایڈ کَرٕنۍ، یعنی کہِ سِرکہٕ تہٕ بیٚیہِ چھِ مےٚ اَتھ منٛز ایڈ کَرُن سویا ساس۔ سُرکہٕ چمچہٕ ڈۄڈ چمچہٕ تہٕ سویا ساس چمچہٕ کھنٛڈ کَرٕ بہٕ اَتھ منٛز ایڈ۔ تہٕ اَمہِ پَتہٕ دِمہٕ بہٕ اَتھ بیٚیہِ تھوڑا سا کھَلَن مِنٹَس 2 مِنٹَن۔ تہٕ تَمہِ پَتہٕ چھُ مےٚ اَتھ کھنٛڈ کَرُن ایڈ، کھنٛڈ چمچہٕ اَکھ۔ تہٕ اَدٕ وٕچھتو یہِ ژیٚٹِنۍ کیٛاہ سپیشَل چھِ بَنان۔ میٛانہِ چَنلہِ پٮ۪ٹھ چھِ اَمہِ ژیٚٹنہِ ہٕنٛز بیٚیہِ تہِ کینٛہہ ویٖڈیو، یعنی کہِ نیٚبرِمٮ۪ن ٹماٹرَن تہِ چھِ مےٚ یہِ ژیٚٹِنۍ بَنٲومٕژ۔ وۄنۍ گوٚو تِم ٹماٹر چھِ گۄڈٕ یِوان بویِل کَرنہٕ، تِکیٛازِ تِم چھِ دٔرۍ پَہَن آسان۔ سٲنۍ ییٚتِکۍ ٹماٹر چھِ بالکل آسان رٔسِلۍ، نرم، تہٕ یِم چھِ ہٮ۪کان بویِل کرنہٕ ورٲے تہِ یَتھ ژیٚٹنہِ منٛز استعمال کٔرِتھ۔ تہٕ بیٚیہِ چھُ یِمن زیادٕ رَس نیران، یِہٕنٛز ژیٚٹِنۍ چھِ ہنا پتلہٕ گژھان رَس کھنٛڈ، تہٕ نیٚبرِمٮ۪ن ٹماٹرن ہٕنٛز ژیٚٹِنۍ چھِ واریاہ موٚٹ گژھان۔ تہٕ اَمہِ علاوٕ چھِ پَنٕنۍ مرضی، أسۍ کۭژاہ موٚٹ یَژھون یہِ تھاوٕنۍ، أسۍ ہٮ۪کون یہِ اَمہِ کھۄتہٕ زیادٕ تہِ مۄٹرٲیِتھ۔ تُہۍ چھِو وٕچھان، ٹماٹرو دیُت تیٖل واپس، اَمیُک مطلب گوٚو ٹماٹر ژیٚٹِنۍ چھِ بالکل تیار۔ یَتھ ٹماٹر ژیٚٹنہِ منٛز چھِ خاص کَتھ یہِ زِ أسۍ ہٮ۪کون یہِ أکِس بٲتلہِ ہٕنٛدِ منٛز تھٲوِتھ تہٕ پَتہٕ ہٮ۪کون أسۍ یہِ فرٛجَس منٛز تھٲوِتھ۔ یہِ ہٮ۪کون أسۍ تقریٖباً أکِس ہفتَس استعمال کٔرِتھ۔ یہِ ژیٚٹِنۍ ہٮ۪کو أسۍ بَتَس سۭتۍ یا ژۄچہِ سۭتۍ کھٮ۪تھ تہٕ بَچَن ہٮ۪کو أسۍ لنٛچ ڈَبَس منٛز تہِ یہِ ژیٚٹِنۍ دِتھ، تِکیٛازِ بَچہِ چھِ ٹماٹر واریاہ زیادٕ پَسنٛد کَران۔ تہٕ یَپٲرۍ چھِو تُہۍ وٕچھان زِ ٹماٹر کٔرۍ مےٚ ٹھنٛڈٕ تہٕ وۄنۍ پھِرٕ بہٕ یِم یَتھ باولہِ منٛز۔ اگر اَسہِ پرٛزٔرٕو آسَن تھاوٕنۍ واریاہَن دۄہَن خٲطرٕ، یعنی کہِ ہفتَس خٲطرٕ آسہِ تھاوٕنۍ یہِ ژیٚٹِنۍ بَنٲیِتھ، تہٕ اَتھ چھُ بَڑٕ مَزٕ یِوان، تِتھ کٔنۍ دِل چھُ خۄش گژھان، تیٚلہِ پَزِ اَسہِ شیٖشوٗ بٲتلہِ منٛزٕے تھاوٕنۍ۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔